السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ. ناظرین کرام, امید چھو تُہۍ سٲری ٲسِو ٹھیٖک. اللہ تعالیٰ تھٲینو صحت سلامت. نوٚو اکھ ویٖڈیو کِلِپ ہیٚتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضر. تۄہہِ سارنٕے آسہِ پتہ کہِ پوٗرٕ کشمیٖرُک عوام اوس پرٛاران کہِ گورمنٹ آف انڈیا کہِ طرفہٕ کیاہ بیان یی. یِم زن علماء کشمیٖر جیلس منٛز بنٛد چھِ تِمن مُتعلِق کیاہ بیان یی. آز آو سُہ بیان, تِمن مُتعلِق أسۍ کرو سُہ تۄہہِ سۭتۍ شیر. مگر تمہِ برونٛہہ چھُ وۄنۍ تۄہہِ گُزٲرِش کرنہِ کہِ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو, چینل کٔرزیو سبسکرایب تہٕ نوٹفکیشن تھٲیزیو آن, تاکہِ ییٚمہِ ساتہٕ تہِ أسۍ نوٚو ویٖڈیو اپلوڈ کرو تمہِ پٮ۪ٹھ سارنٕے برونٛہہ تمہِ ویٖڈیو نوٹفکیشن. ناظرین کرام, ؤلِو بوزو یہِ ویٖڈیو کِلِپ کہِ أمۍ بی جے پی لیٖڈر کیاہ ووٚن علماء کشمیٖر مُتعلِق یِم زَن وٕنکیٚن جیلس منٛز بنٛد چھِ. مگر ویٖڈیو وٕچھزیو برابر لاسٹس تام, ؤلِو وٕچھو تیٚلہِ أمۍ کیاہ ووٚن. ایسا ہے کہ کسی کو بھی بے وجہ بیہائنڈ دی بارز نہیں رکھا جائے. جس کو بھی کوئی نہ کوئی کسی نہ کسی جرم میں, کسی نہ کسی غلط کام میں جو انوالو ہوگا, اسی کو بیہائنڈ دی بارز کیا جائے گا. کسی کو ایسا نہیں ہے کہ اگر ان میں سے کوئی جس کے پاس کوئی ایسا نہیں ہے تو اس کو چھوڑ دیں گے. جس کے پاس کوئی ہوگا, ان کے پاس پروف ہوگا, اس کو نہیں چھوڑیں گے, چھوڑنا بھی نہیں. ناظرین کرام, تۄہہِ آسہِ ویٖڈیو کِلِپ سماعت کٔرمٕژ, تۄہہِ آسہِ بخوٗبی سمجھ توٚرمُت کہِ کیٛاہ اوس وَنُن یژھان. اُہُنٛد وَنُن چھُ کہِ ییٚمِس نہٕ کانٛہہ قصوٗر آسہِ سُہ یی جلدی رِہا کرنہٕ, تہٕ ییٚمِس قصوٗر آسہِ سُہ یی نہٕ فوری طور رِہا کرنہٕ کیٚنٛہہ, تٔمِس گژھِ پوٗچھ تاچھ. لِہٰذا ناظرین کرام, سٲنۍ تہِ چھِ گُزٲرِش حکوٗمتس یی کہِ اگر یِمن علماء کشمیٖرن کانٛہہ غلطی چھِ, مہربٲنی کٔرِتھ سٲنۍ تو پبلِکس برونٛٹھ کُن, تاکہِ پبلِک تہِ گژھِ ہا ہُشیار کہِ یِمن کۄس غلطی چھِ, یِم کتھ وجہس پٮ۪ٹھ آیہِ گرفتار کرنہٕ. نتہٕ اگر یِمن کانٛہہ غلطی چھِ کیٚنٛہہ, مہربٲنی تہٕ مہربٲنی کٔرِتھ یِم کٔرۍ تو جلد رِہا, تِکیازِ پوٗرٕ کٔشیٖر چھُ وٕنکیٚن اُشاران, تِکیازِ یِم چھِ کٔشیٖر ہِنٛدۍ تاج, کٔشیٖر چھِ یِمو وَرٲے ییٚتہِ یِم وٕنکیٚن. لِہٰذا أسۍ چھِ ایڈمِنسٹریشن گُزٲرِش کران کہِ یِم گٔژھ جلد از جلد رِہا کرٕنۍ, مہربٲنی تہٕ مہربٲنی کٔرِتھ. حالانکہِ شب برات ہُنٛد بوٚڑ دۄہ تہِ چھُ یِنہٕ وول, لِہٰذا تمہِ برونٛٹھٕے چھِ أسۍ ایڈمِنسٹریشن گُزٲرِش کران کہِ تمہِ برونٛٹھٕے گٔژھ یِم آزاد یِنۍ کرنہٕ. چھُس یِم چینلہِ تھروٗ پوٗرٕ کشمیٖر کہِ طرفہٕ ایڈمِنسٹریشن چھِ گُزٲرِش کران کہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ شب برات ہُنٛد بوٚڑ دۄہ برونٛہہ گٔژھ یِم آزاد یِنۍ کرنہٕ. تہٕ ناظرین کرام, تۄہہِ تہِ چھُ وۄنۍ گُزٲرِش کرنہٕ کہِ مہربٲنی کٔرِتھ یِم زَن علماء کرام خصوٗصن وٕنکیٚن جیلس منٛز چھِ, یتھ منٛز مولانا عبدالرشید داوودی صٲب چھِ, مولانا مُشتاق احمد ویری صٲب چھِ, مولانا فردوس رضا قادری صٲب چھِ, یِم تہِ وٕنکیٚن جیلس منٛز بنٛد چھِ, تِہنٛدِ خٲطرٕ گژھِو خصوٗصی دُعا. دِیِو اللہ تعالیٰ کٲنٛسہِ تہٕ کٲنٛسہِ ہُنٛد دُعا ضروٗر کرِ قبوٗل تہٕ تِم گژھن رِہا. ناظرین کرام, یہِ ویٖڈیو کِلِپ کٔرزیو برونٛہہ کُن زیادٕ کھۄتہٕ زیادٕ شیر, تاکہِ یِم زَن غلط افواہ چھِ یِوان سوشل میٖڈیاہس پٮ۪ٹھ پھٲلاونہٕ تِمن پٮ۪ٹھ گژھِ تھوڑا کنٹرول. یِم زَن غلط نِوزٕ چھِ یِوان پھٲلاونہٕ کہِ آزاد پگہہ گژھن آزاد, یِم زَن سارے بے بُنیاد نِوزٕ چھِ, تُہۍ وٕچھِو پانے کہِ بی جے پی لیٖڈرن کُس بیان دیُت برونٛہہ کُن. لِہٰذا یہِ ویٖڈیو کِلِپ کٔرزیو برونٛہہ کُن شیر, تاکہِ سٲری گژھن باخبر. چلو مِلو نٔیِس أکِس ویٖڈیوس منٛز, دِیِو توٚتام اِجازت. اللہ حافظ.